زینان حض، مگر برکت نہٕ، گرن منٛز سکوٗن روومُت۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اگر یژھان چھُو گرن منٛز گژھِ سکوٗن یُن واپس، گرن منٛز گژھِ قرار یُن واپس، گرن منٛز گژھِ امن و شانتی ہُنٛد ماحول گژھُن اسہِ عطا، گرن منٛز گژھِ خیر و برکتُک ماحول گژھُن اسہِ حٲصِل، امہِ خٲطرٕ نہ چھُ پیٖر صٲبٕے گرٕ انُن، نہ چھُ تِم چیٖز اویزان تھاوٕنۍ یِم أسۍ پننٮ۪ن تالون چھِ تھاوان اویزان۔ پیٖر صٲبن ہُنٛد نسخہٕ چھُ، تعویٖذ چھُ، یا چھِ تِم چارٹ انان أسۍ یِمن پٮ۪ٹھ حروفِ مقطعات چھِ آسان، الف لام میم، عین سین قاف، طٰہٰ، یاسین۔ واریاہ چھِ تھاوان پننٮ۪ن یِمن مکانن نوٚو بناونہٕ پتہٕ چپنہِ کھۄر اویزان۔ واریاہ چھِ تھاوان، یہِ چھُنہٕ اَسنُک مقام، یہِ چھُ عقیٖدُک مسلہٕ۔ واریاہ چھِ تھاوان نٔو گٲڑۍ اننہٕ پتہٕ بوٗٹہٕ کھۄر پننٮ۪ن گاڑٮ۪ن پٔتۍ کِنۍ اویزان، دپان نظرِ بد نِش بچو۔ واریاہ چھِ پننٮ۪ن گرن منٛز تھاوان پننٮ۪ن پیٖر صٲبن تہٕ مولوی صٲبن ہُنٛد دیُتمُت کانٛہہ نسخہٕ اویزان۔ واریاہن گرن منٛز چھِ پیٖر صٲبن ہٕنٛدۍ فوٹو اویزان۔ چھا؟ واریاہن دُکانن منٛز چھِ پیٖر صٲبن ہٕنٛدۍ فوٹو اویزان۔ واریاہن گاڑٮ۪ن منٛز ییٚلہِ سفر چھِ کران، واریاہو ڈرائیور بایو چھُ تھوٚومُت پننِس پیٖر صٲبُن فوٹو برونٛٹھ کنہِ ڈِشس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ڈیشس پٮ۪ٹھ۔ ڈیشس پٮ۪ٹھ چھُ پیٖر صٲبُن فوٹو، بہٕ بچہٕ حٲدثہٕ نِش۔ مگر 90% ڈرائیور آسن تِم، یِمن ڈرائیور باین بہٕ ونہٕ، ییٚلہِ تُہۍ سٹیئرنگ پٮ۪ٹھ چھُو بِہُن، تۄہہِ کُس دُعا دیُت اسلامن؟ 90% ڈرائیورن آسہِ نہٕ سُہ دُعا یاد۔ بسم اللہ، الحمدللہ، اللہ اکبر، اللہ اکبر، اللہ اکبر، سبحان الذی سخر لنا ھذا وما کنا لہ مقرنین وإنا إلی ربنا لمنقلبون۔ اللہم إنی أسألک فی سفرنا ھذا البر والتقوی ومن العمل ما ترضی۔ اللہم ھون علینا فی سفرنا ھذا واطو عنا بعدہ إلی الآخر۔ یہِ دُعا آسہِ نہٕ 90% سانٮ۪ن ڈرائیور باین یاد کینٛہہ۔ اگر یتھ منٛز میون کانٛہہ ڈرائیور بوے چھُ یا میڈیا تھرو چھُ، یِم فوٹو تُلِو تھوٚد ڈیشو پٮ۪ٹھ، یِم دُعا یا کلمات پٔرِو، ییٚلہِ تُہۍ سٹیئرنگ پٮ۪ٹھ بیہنُک کردار کٔرِو پیش، گارنٹی چھو رسول اکرم صلی اللہ علیہ وسلم سٕنٛز، سفر بنایہِ رۄب سہل۔ تہٕ یِم فوٹو اویزان تھاونہٕ سۭتۍ چھو نہٕ گارنٹی کینٛہہ، بلکہ اگر اتھ حالتس اندر گُزرے، مےٚ اوس یقین پیٖر صٲبُن فوٹو اویزان تھاونہٕ پتہٕ میلہِ مےٚ حٲدثہٕ نِش نجات، مےٚ میلہِ برکت، مےٚ میلہِ خیر۔ یہِ چھُ توہم پرستی، یہِ شرکس اندر، اور اتھ گۄناہس چھُنہٕ معاف کران توبہٕ بغٲر ذاتِ پاکہِ حضرت اللہ جل شانہ۔ فرمووُکھ، اگر یژھان چھُو گرن منٛز گژھِ سکوٗن، گرن منٛز گژھِ امن تہٕ شانتی بحال روزٕنۍ، کورِ گژھِ نہٕ مصیبت نال ولُن، نیٚچِس گژھِ نہٕ مصیبت نال ولُن، نمازن سۭتۍ سۭتۍ چھُ دوٚیِم نسخہٕ، پننٮ۪ن گرن منٛز تھٲیِو سورہ بقرہ جٲری۔ کیٛاہ تھٲیِو جٲری؟ سورہ بقرہ۔ ییٚمِس شک چھُ مےٚ چھُ کانٛہہ ستاوان، سُہ تھٲیِن نمازِ فجر پتہٕ سورہ آلِ عمرانُک ٲخری رکوع تمام بٲژن ہٕنٛدۍ ذٔریعہٕ جٲری۔ تمام بٲژ پٔرِن نمازِ فجر پتہٕ سورہ آلِ عمرانُک ٲخری رکوع۔ اکھ بنایس رۄب نیکوکار، بیٚیہِ دِیس پروردگار سحر کیو مضر اثراتو نِش تہِ نجات، بیٚیہِ لیکھٮ۪س پروردگار قرآن خوانن اندر۔ پگاہ ییٚلہِ قیامتس منٛز، أتھۍ سۭتۍ کرو اختتام، پگاہ ییٚلہِ قیامت گژھِ بپا، أمۍ سٕنٛدِ خٲطرٕ دی کلام کرنُک طاقت پروردگار قرآنِ مجیدس۔ قرآنِ مجید دپہِ، پروردگارا، یہِ اوس برابر 60 ؤرین مےٚ تلاوت کران، أمۍ چھُنہٕ 60 ؤرین تلاوت ترٲومٕژ، أمۍ چھَنہٕ 50 ؤرین تلاوت ترٲومٕژ کینٛہہ۔ مگر میون اکھ پیغام بوٗزتو، اتھ تُلناو نہٕ بہٕ تھوٚد کینٛہہ، مگر مےٚ چھُ پننہِ جایہِ گُمان تہٕ کلکولیشن، واریاہ جوان آسن تہٕ واریاہ گرٕ آسن تِم، یِمن گرن منٛز پٔتمِس رمضانس منٛز آسہِ تلاوت کرنہٕ آمٕژ، وۄنۍ ییٚلہِ نوٚو رمضان یی، تمے دۄہ کھولن نَیہِ سرٕ قرآن۔ آسہِ نا واریاہ گرٕ؟ تۄہہِ بیٚہہِ نہٕ شاید کینٛہہ، آسن واریاہ گرٕ۔ آسن واریاہ گرٕ یِمو پٔتمِس رمضانس منٛز آسہِ تلاوت کٔرمٕژ، وۄنۍ ییٚلہِ نوٚو رمضان آو، وۄنۍ لاگن بیٚیہِ تلاوت کرٕنۍ۔ نہ چھِ کوٗر تلاوت کران، نہ چھُ نیٚچوٗ تلاوت کران، نہ چھِ موج تلاوت کران، نہ چھُ مول تلاوت کران۔ سہل نسخہٕ چھُ أمِس بنیومُت۔ برٛٮ۪سوارِ دۄہ چھُ گژھُن پھلٲنۍ جاے، تتہِ چھُ بب۔ بب چھا؟ ببو دیُت دب۔ مہ ٲسِو، یہِ چھُنہٕ اسنُک مقام۔ تتہِ چھُ بب۔ ببس نِش گٔے کوٗر، ببس نِش گٔے نۄش، ببس نِش گوٚو نیٚچوٗ، ببس نِش گوٚو گیزٹڈ آفیسر۔ گیزٹڈ آفیسر تہِ چھِ أسۍ ببن نِش وٕچھان۔ أسۍ چھِ وٕچھان ہائی کلاس بزنس مین ببس نِش۔ نہ چھِ نماز گرن منٛز، نہ چھِ تلاوت گرن منٛز، نہ چھِ ذکر گرن منٛز۔ ترٛیٚیِم نسخہٕ چھُ، "واذکر اسم ربک وتبتل الیہ۔" بس یِمے ترٛےٚ نسخہٕ۔ آز کرو أتھۍ سۭتۍ اختتام۔ گۄڈٕنیُک نسخہٕ گوٚو نماز۔ نمازِ منٛز تہِ خصوٗصی اگر توفیق دی رب تیٚلہِ نمازِ تہجد۔ دوٚیِم نسخہٕ گوٚو تلاوتِ قرآن۔ ترٛیٚیِم نسخہٕ گوٚو "واذکر اسم ربک وتبتل الیہ تبتیلا۔" ترٛیٚیِم نسخہٕ گوٚو، سُہ گوٚو ذکر تھاوٕنۍ جٲری پانہٕ پننٮ۪ن گرن منٛز۔ ییٚلہِ پنُن نیٚچوٗ کرِہن صُبحن رخصت، ذکرِ سان کٔرزٮ۪ن رخصت۔ گرن منٛز تھٲیِو جٲری۔ یِم ماجہِ بوزان چھِ، بانہٕ چھِو مانجان، سبحان اللہ وبحمدہ، سبحان اللہ العظیم، کنز من کنوز الجنہ۔ بانہٕ چھِو مانجان، یکدم پوٚر لا حول ولا قوة الا باللہ۔ اگر رزقٕچ تنگی چھِ، ترٛےٚ کلمہٕ تھٲیِو یاد۔ کٔژ کلمہٕ؟ ترٛےٚ کلمہٕ۔ بانہٕ چھکھ مانجان، سیُن چھکھ رنان، چاے چھکھ بناوان، ترٛےٚ کلمہٕ تھاو یاد۔ اکھ کرُس سبحان اللہ وبحمدہ، بیٚیہِ کرُس اللہم صل علی محمد، بیٚیہِ پرُس سبحان اللہ وبحمدہ، بیٚیہِ پرُس استغفر اللہ العظیم۔ ترٛےٚ نسخہٕ تھاو یاد۔ اگر رزقٕچ تنگی چھے، ترٛےٚ نسخہٕ تھاو یاد۔ گۄڈٕنیتھ پٔرزٮ۪س سبحان اللہ وبحمدہ، دوٚیِم پٔرزٮ۪س اللہم صل علی محمد، ترٛیٚیِم پٔرزٮ۪س استغفر اللہ العظیم، استغفر اللہ العظیم۔ یِم ترٛےٚ ذکرِ ہٕنٛدۍ کلمات تھاو یاد، رزقس منٛز تہِ کری وسعت۔ ذاتِ پاکِ حضرت اللہ امہِ پھنٛدٕ نِش، فریب نِش، دھوکہٕ نِش یِیِو باز۔ مہ روٗزِو 1447 ہجری منٛز تہِ، مہ روٗزِو وۄنۍ انہِ گٹہِ منٛز۔ وقت گوٚو واریاہ، وقت گوٚو واریاہ، کٔژ تام دۄہ چھِ وۄنۍ باقٕے۔ اگر یِمن دۄہن تہِ أسۍ انہِ گٹہِ منٛز روٗدۍ، پتہٕ گٔے یِمنٕے پھنٛدن تہٕ فریبن اندر مبتلا، یِم وٕنکیٚنس گامہٕ پتہٕ گامہٕ تہٕ قصبہٕ پتہٕ قصبہٕ چھِ، تیٚلہِ چھِنہٕ أسۍ وٕنہِ تہِ پایس پٮ۪نہٕ وٲلۍ کینٛہہ۔ پایس پٮ۪مو، کتاب و سنتو سۭتۍ جوڑو رشتہٕ۔ یِہوٚے چھُ مسجد تقوہُک پیغام، جامع اہل حدیث اچھبلُک پیغام، جمعیت اہل حدیث جموں کشمیر، ضلع اسلام آباد، تحصیل اسلام آبادُک پیغام۔ أسۍ چھِنہٕ نہ کٲنٛسہِ مخالفت کران، نہ چھِ أسۍ کٲنٛسہِ سۭتۍ حسد تھاوان، نہ چھِ أسۍ کٲنٛسہِ ہُنٛد بغض تھاوان، نہ چھِ أسۍ کٲنٛسہِ ہُنٛد عداوت تھاوان۔ البتہ شرکیاتن، بدعاتن، خرافاتن چھِ أسۍ مخالفت کران۔ اتھ پٮ۪ٹھ اگر کانٛہہ ناراض گژھِ، اسہِ چھُنہٕ تمیُک پرواہ کینٛہہ، مگر شایدٕے چھُو تۄہہِ یوٗت کانٛہہ خیر خواہ، یوٗتاہ تُہۍ یہِ جماعت چھُو خیر خواہ، یہِ منہج چھُو خیر خواہ، یہِ منہج چھُو تۄہہِ ہمیشہِ یژھان وٕچھُن۔ تُہۍ گٔژھِو آسٕنۍ کتاب و سنت کہِ نوٗرٕ سۭتۍ منور۔ أسۍ چھِ خۄش گژھان یتھ بستی منٛز جوان چھِ دیٖنہٕ سۭتۍ منور۔